ظٲلمن تل چھِ أسۍ لٔگۍ اور تِمن ظٲلمن ہُنٛد مُدا تہٕ مقصد کیاہ چھُ؟ آز اگر تُہۍ وٕچھِو کٲشُر چھُ دم پھٕٹ گوٚمُت، کتھ چھُنہٕ ہیٚکان کٔرِتھ، یا کتھ کرِ شامس ٲس پبلک سیفٹی ایکٹس تحت نِوان اندر، آز چھُنہٕ تریشہِ خٲطرٕ تہِ اگر احتجاج کرو تتھ تہِ چھِ ونان یِم یہِ ہسا چھُ اینٹی نیشنل ایکٹیویٹی، آز اگر بجلی خٲطرٕ یا میٹر خٲطرٕ یا بجلی فیسہٕ خٲطرٕ تہِ اگر أسۍ کتھ کرو دپان یہِ ہسا چھُ اینٹی نیشنل ایکٹیویٹی، پبلک سیفٹی ایکٹس تحت تُلان تہٕ نِوان نیبر۔ آز چاہے مذہبی طور وٕچھو أسۍ، چاہے اقتصٲدی طور وٕچھو أسۍ، چاہے انتظٲمی طور وٕچھو أسۍ، گوٚو کہِ زندگی ہِنٛدِس ہر شعبس منٛز چھُ اسہِ یِمن ظٲلمن ہُنٛد دباو۔ لہذا یُس یہِ آزیُک الیکشن چھُ یہِ چھُنہٕ لینن تہٕ ڈرینن ہِنٛدِ خٲطرٕ کینٛہہ، یہِ چھُ سانہِ وجوٗدُک الیکشن، یہِ چھُ سانہِ تشخصُک الیکشن، یہِ چھُ سانہِ یِنہٕ والہِ نسلہٕ کہِ حفاظتُک الیکشن۔ اور اگر نہٕ آز تہِ أسۍ صحیح فٲصلہٕ کرو، روٗشِتھ بیٚہمو، شاید یِنہٕ والٮ۪ن ہتن ؤرۍین چھُ پتہٕ اسہِ پشتاوُن۔ اس لیے چھُس بہٕ سارنٕے گُزٲرِش کران، بالخصوٗص بٹہٕ مالنِکٮ۪ن ہِنٛدِ خٲطرٕ، کہِ روشُن ترٛٲیِو، تۄہہِ کیاہ درٛاوٕ روشنہٕ منٛز، یہِ چھُ تُہٕنٛدۍ بٕتھِ ہاوان۔ مگر اگر تُہۍ یژھان چھِو کہِ یہِ سون تقدیٖر گوٚژھ بدلُن، اگر تُہۍ یژھان چھِو یِمن ظٲلمن نِش گژھِ اسہِ نجات میلُن، اگر تُہۍ یژھان چھِو کہِ یِم سٲنۍ نوجوان وٕنکیٚنس مُختلِف رنگو پریشان چھِ، مجبوٗر چھِ گٔمٕتۍ، وٕنکیٚنس ڈرگٕس وٕچھتو کوتاہ استعمال چھُ گژھان، بے روزگٲری وٕچھتو کۭژاہ چھِ بڑیمٕژ، ہندوستان کٮ۪ن بے روزگار ریاستن منٛز چھُ اول نمبرس پٮ۪ٹھ وٕنکیٚنس جموں کشمیر۔ لہذا اگر تُہۍ یژھان چھِو یِمو چیٖزو نِش گٔژھ اسہِ نجات میلُن، تیٚلہِ چھُو تۄہہِ سوچ سمجھ اور پنُن اوٚنٛد پوٚت وٕچھِتھ وٕنکیٚنس چھُ کوٗشِش کران سرکار تہٕ تِہنٛز ایجنسی محلہٕ پتہٕ محلہٕ کینڈِڈیٹ تُلُن، گرٕ پتہٕ گرٕ کینڈِڈیٹ تُلُن۔ غرض کیاہ چھُ تِمن؟ کہِ کٲشُر سُنٛد ووٹ گژھِ بٹُن، یتھ أسۍ ونان چھِ فریگمنٹیشن آف ووٹ، تِمن چھُ یِہوے غرض۔ لہذا یہِ سورُے مدِ نظر تھٲوِتھ، مےٚ چھُنہٕ نوٚو پنُن کانٛہہ تعارُف دیُن کینٛہہ، ییٚمہِ ساتہٕ قومس یہِ ضوٚرتھ ٲس کہِ کانٛہہ گوٚژھ آواز تُلُن، ییٚمہِ ساتہٕ قومس لتہٕ مۄنڈس یِوان کرنہٕ، اکھ ہتھ تہٕ وُہ نوجوان آیہِ تمہِ ساتہٕ پیلٹ گنو سۭتۍ مجروح کرنہٕ، تِمو منٛز موٗدۍ اکھ ہتھ تہٕ وُہ، باقٕے چھِ وٕنۍ تہِ تِم سُہ داغ تہٕ سُہ دگ للوان۔ یہِ میون تمہِ ساتہٕ فرض اوس، یہِ تۄہہِ لُکو مےٚ مینڈیٹ اوس دیُتمُت، مےٚ ٹھُکروس صرف اَمہِ موٗجوٗب کہِ بہٕ ہیٚکا نہٕ تتھ سۭتۍ تتھ منصبس سۭتۍ انصاف کٔرِتھ کینٛہہ، بہٕ اوسُس نہٕ یژھ بہٕ اوسُس نہٕ اتھ پُزِشن منٛز کہِ بہٕ ہیٚکہٕ ہا پنٕنٮ۪ن لُکن ہُنٛد مال و جان بچٲوِتھ۔ اس لیے مےٚ زون تمہِ ساتہٕ، میٲنۍ ضمیٖرن ووٚن تمہِ ساتہٕ کہِ یِہِنٛدۍ گۄناہ، سانٮ۪ن لُکن ہِنٛدۍ گۄناہ چھِنہٕ مےٚ پنٕنٮ۪ن شانن پٮ۪ٹھ رٹٕنۍ کینٛہہ، اور مےٚ ٹھُکروس۔ اس لیے آیندٕ تہِ اگر تیُتھ کانٛہہ موقعہٕ یی، تتٮ۪تھ وٕچھِو تُہۍ طارق حمید گرا آسہِ ہمیشہٕ برونٛٹھ برونٛٹھ۔ یہِ چھُ خۄداے سٕنٛز مہربٲنی تہٕ تُہُنٛد لگاو لگن، اور ییٚمہِ لگنہٕ سۭتۍ تۄہہِ کٲم کٔروٕ کہِ اعتبٲریت چھِ تُہنٛزِ کتھِ۔ آز چھُ الحمدللہ ہر کانٛہہ تۄہہِ
تھزِ نظر وچھان اتھ پاٹھ باقین وچھان سور نظر اکہ نظر اے نظر بی نظر سی نظر تمہ نظر چھو تہہ تاہ وچھان تہہ چھو یزت کی نظر وچھان لہذا یہ یزت حصول برقرار اگر تھون چھو تیل چھو تہہ پنن کوچن پہ وت میان خاطر نہیں کی اگر نہیں میان خاطر کم سے کم پن ونان حضرت علامہ اقبال اپنے من میں ڈوب کے پا جا سراغ زندگی اپنے من میں ڈوب کے پا جا سراغ زندگی تو اگر میرا نہیں بنتا نہ بن اپنا تو بن آخر گاوانا الحمدللہ نائے کبھی کرا صاحب